رات کوٚر مےٚ أکِس بٔچی فون، وٕنہِ چھِ پانٛژھ دۄہ خاندرَس، کٔژ پانٛژھ دۄہ چھُ گٮ۪وُن لوگُکھ راتہٕ پٮ۪ٹھٕے، سۄ چھِ پانہٕ دیٖندار بٔچی، تٔمۍ چھِ واریاہ معلوٗمات تٔمِس دیٖنَس مُتعلِق، تٔمۍ چھِ أتھۍ منٛز کوٚرمُت یہِ حظ یہِ ڈِگری تہِ اِسلٲمیاتَس منٛز، سۄ چھِ تِمَن دَپان ہے ہِمَت کٔرۍ تو کینٛہہ کیٛاہ، تِم چھِنہٕ ماننٕے، سۄ چھِ تٔمِس چھُ ڈَر بہٕ کیٛاہ وۄنۍ کیٛاہ کَرٕ بہٕ، فوٹوگرٛیفی تہِ گژھِ ڈانٕس تہِ گژھن سٲری چیٖز گژھن، یہِ کیٛاہ چھُ یقیٖن نہٕ آسُن کیٛاہ، شُپیا أکِس زَنان بٔڑِس ڈانٕس کَرٕنۍ نوزُ بِاللہ مِن ذٰلِک اَسْتَغْفِرُاللّٰہ، ییٚلہِ کہِ تٔمِس ووٚنُکھ لَبیک تہِ پٔرۍزِ نہٕ بَڑِ کِہیٖنۍ کیٛاہ، تَوَے چھِ مَستوٗراتَن دوٚپُکھ بانٛگ پٔرۍزیو نہٕ کینٛہہ، اگر کُنہِ محلَس منٛز مٔہنی آسن سٲری گٔمٕتۍ باغَن منٛز کٕمَن منٛز آسن نہ، یا بِل فرض کرٛیک ڈاونَس منٛز آسن پھسیمٕتۍ کُنہِ جایہِ، ییٚتھے کٔنۍ یہِ مِثال تہِ دِتھ چھِنہ نِوان سارنٕے گرٛیڈ، پَتہٕ دَپہِ زَنان مٔٹھ ہے آز گٔے نہٕ بانٛگ کِہیٖنۍ کیٛاہ گٔے، سۄ یی تہٕ سۄ پَڑِ مٔشیٖد منٛز بانٛگ، ؤنِو دی سا شریعت اِجازت، اور سۄ چھَنہٕ بَڑِ ہٮ۪کان راتھ تہِ کٔرِتھ، پنٛنہِ گَرِ اگر سۄ نٮ۪ماز پَرِ سۄ کیٛاہ کَرِ راتھ کَرِ ہا کِنہٕ نہٕ، سوال چھُ کہِ ہُہ ڈانسَس کَتہِ چھُس اِجازت، مگر چوٗنٛکہِ کَرِ سۄ ڈانٕس اَمیُک وَنہِ گوٚو أمِس چھُنہٕ یقیٖن کینٛہہ کہِ مَلٲیِک چھُ مےٚ ریٖل تُلان کیٛاہ، ہاں دُنیٲیی کیمراہَس منٛز اگر دَپوس دَپوس ہے ریٖل تُلہِ نہ یہِ ترٛایہِ نہ میٖڈیاہَس، دَپہِ ہے ہے یہِ کٔرۍزیو نہٕ کینٛہہ تہِ کٔرۍزیو نہٕ، کیٛازِ یہِ کوٚر تہِ کوٚر کَمرَس منٛزٕے ڈانٕس کَرے مگر وۄنۍ گٔژھ نہٕ باقٕیَن پَتہ لَگٕنۍ، گوٚو دُنہِکہِ کیمرُک چھُ اِنسانَس خیال کہِ میون یہِ ٲب گوٚژھ نہٕ نوٚن نیرُن کینٛہہ، یہِ چھُ ٲبٕے کِنہٕ خوٗبی وَنوس، دوستو مَلٲیِک تہِ چھِ تِتھَے کٲٹھۍ ریٖل تُلان، پَگاہ ترٛایَن یِہوٚے ریٖل رسول اللہ سُنٛد برونٛٹھ کَنۍ، مَلٲیِکَن سارنٕے برونٛٹھ کَنۍ، أتی دی ڈٮ۪کَس ژٔنٛڈ ژٔنٛڈ مالہِ حاضل کِتاب لا یُغادِرُ صغیٖرَتَن وَلا کبیٖرَتَن اِلّٰہ أحصاہا، افسوس یہِ کِژھ کِتاب چھِ ییٚمۍ نے کانٛہہ پیوٗنٛتُے ترٛوومُت چھُ، أمِس سورُے نِمُت رِکاڈ کٔرِتھ،